پونہِ چھِ سَمَر پونہِ منٛز کیٛاہ ہیٚکِو تُہۍ اَتھ نٮ۪بَر کٔڑِتھ، یہِ کوٚڑ ییٚتٮ۪ن نٮ۪بَر، یہِ کوٚڑ ییٚتٮ۪ن نٮ۪بَر، تَمہِ پَتہٕ ؤژھ سیوٚدُے بۄن، یہِ کوٚڑ ییٚتٮ۪ن نٮ۪بَر، یہِ کوٚڑ ییٚتٮ۪ن نٮ۪بَر، یہِ کوٚڑ ییٚتٮ۪ن نٮ۪بَر، یہِ کوٚڑ نٮ۪بَر، کیٛازِ یِم چھِ اَپوٲڈ ڈیریکشَن منٛز سٲری، ییٚتٮ۪ن چھُ ییٚکیٛاہ اَپوٲڈ ڈیریکشَن منٛز یَکھ اَکھ کوٚڑ ییٚتہِ نٮ۪بَر، یہِ چھُ اَپوٲڈ ڈیریکشَن منٛز یَکھ کوٚڑ اَکھ تہِ نٮ۪بَر، یِتھَے کٔنی چھِ یَپٲرۍ تہِ یَتھ، یِتھَے کٔنی چھِ ییٚتہِ ییٚمہِ سایڈٕ تہِ اَکھ کوٚڑ نٮ۪بَر، تُہۍ وٕچھِو یَلہٕ چھُ کُل گژھان بِلکُل، ییٚکیٛاہ یَتھ منٛز تہِ چھِ اَپوٲڈ ڈیریکشَن منٛز یَتھ واریاہ شوٗٹٕس ترٛامٕتۍ، وٕچھ حظ یہِ چھِ یِم شوٗٹٕس چھِ بِلکُل نٮ۪بَر کَڑٕنۍ، ییٚکیٛاہ ییٚتٮ۪ن چھِ یِم اَپوٲڈ ڈیریکشَن منٛز آسان اٮ۪کٕسٹرٛا شوٗٹٕس، یِم اٮ۪کٕسٹرٛا شوٗٹٕس ہٮ۪کو نٮ۪بَر کٔڑِتھ، یَتھ لاینہِ چھِ ییٚتٮ۪ن کھوٚتمُت، وٕچھ حظ یہِ چھُ کھوٚتمُت بِلکُل فیدرَس پٮ۪ٹھ کھوٚتمُت یہِ اَپوٲڈ ڈیریکشَن منٛز یہِ شوٗٹ، یہِ تُل ییٚتٮ۪ن ترٛٮ۪ن پَن ؤتھرَن پٮ۪ٹھ تھوٚد، ترٛےٚ پَن ؤتھٕر گژھن توتہِ کَمَس کَم پَتھ کُن روزٕنۍ تاکہِ یہِ بَنہِ بَڑٕ سون، ییٚکیٛاہ ییٚتٮ۪ن ہٮ۪کو أسۍ یہِ تُلِتھ آرام سان، ترٛٮ۪ن پَن ؤتھرَن پٮ۪ٹھ ہٮ۪کو تُلِتھ، ییٚتٮ۪ن ہٮ۪کون یہِ اَپوٲڈ ڈیریکشَن وول تھوٚد تُلِتھ، ییٚتٮ۪ن ہٮ۪کون یہِ اَپوٲڈ ڈیریکشَن منٛز تھوٚد تُلِتھ، یَکھ ہٮ۪کون ییٚتٮ۪ن تھوٚد تُلِتھ، سیم پرٛونِنٛگ ٹٮ۪کنیٖک ہیٚکِو تُہۍ پنٛنٮ۪ن باغَن منٛز تہِ اٮ۪پلاے کٔرِتھ، یہِ چھُنہٕ زیادٕ سَخ کِہیٖنۍ، یی چھُ پنٛنٮ۪ن باغَن منٛز تہِ کَرُن، اور پَنٕنۍ کُلۍ چھِ بِلکُل، یہِ چھُ سٹرٛکچَر یُس زَن چھُ آسان یہِ چھُ پانَس تام آسان أکِس زٔمیٖندارَس، مےٚ ووٚن نہ گۄڈنٮ۪تھٕے کُل بَناوُن چھُ تۄہہِ تام، بَڑٕ فارمیشَن بَناوُن چھُ تۄہہِ تام، پَتہٕ ژوٗنٛٹھ دِنہٕ وول چھُ اللہ تعالیٰ، ییٚمہِ ساتہٕ تۄہہِ محنت آسیو کٔرمٕژ تہٕ اِنشاء اللہ محنت چھَنہٕ ضایع گژھان بِلکُل کِہیٖنۍ، یِمَے چھِ نٮ۪بَر کَڑٕنۍ، یِمَے گٔے واٹَر شوٗٹ، ییٚکیٛاہ یہِ گوٚو واٹَر شوٗٹ، یہِ زَن یہِ اَپوٲڈ ڈیریکشَن منٛز چھُ ییٚتٮ۪ن وٕچھ واٹَر شوٗٹ گٔے کہِ یِم ییٚکیٛاہ یُس ییٚتٮ۪ن چھُ کھوٚتمُت کیٚنٛہہ، یہِ گوٚو واٹَر شوٗٹ، ییٚکیٛاہ یہِ گوٚو واٹَر شوٗٹ، باقٕے فیدَر چھُ بِلکُل ایز اِٹ اِز، یہِ ترٛوو یِتھَے کٔنۍ یَلہٕ، ہٮ۪ڈ بیک وٮ۪ڈ بیک دِژ نہٕ کیٚنٛہہ، ییٚکیٛاہ یہِ گوٚو ییٚتٮ۪ن واٹَر شوٗٹ، ییٚکیٛاہ یَتھ چھِ أسۍ وَنان واٹَر شوٗٹ، ترٛٲیِم یَلہٕ، وٕچھ حظ ییٚکیٛاہ یَتھ چھِ أسۍ وَنان واٹَر شوٗٹ، اَپوٲڈ ڈیریکشَن منٛز چھُ یہِ چھُ اَپوٲڈ ڈیریکشَن منٛز ییٚتہِ ژوٚٹ، یہِ چھُ اَپوٲڈ ڈیریکشَن منٛز ییٚتہِ ژوٚٹ، یہِ چھُ اَپوٲڈ ڈیریکشَن منٛز ییٚتھٮ۪ن، یَکھ چھُ اَپوٲڈ ڈیریکشَن منٛز ییٚتھٮ۪ن، ترٛٲو یِتھَے کٔنی، چلو یی کٔرۍزیو تُہۍ تہِ پنٛنٮ۪ن باغَن، اور ییٚتٮ۪ن ییٚتٮ۪ن تۄہہِ باسہِ اٮ۪کٕسٹرٛا شوٗٹ چھُ، ییٚکیٛاہ یہِ چھُنہٕ مےٚ ضوٚرَتھ یہِ فِلحال، یہِ چھُ مےٚ پَگاہ تہِ کَڑُن کٲلۍ کٮ۪تھ کَڑُن، تہٕ بہٕ کَتہِ دِمہٕ اَتھ ہنٛگتہٕ منٛگَس پٮ۪ٹھ اٮ۪نَرجی یا بٔلۍ فضوٗلَس منٛز، ییٚتٮ۪ن چھُ مےٚ یہِ کَڑُن پَگاہ تہِ آز تہِ، بہٕ ژھٕنان یہِ کٔڑتھٕے، ییٚکیٛاہ یَتھ چھِ یِم اٮ۪کٕسٹرٛا شوٗٹٕس آمٕتۍ ییٚتٮ۪ن، یِم تہِ کَڑَکھ بہٕ نٮ۪بَر ییٚتٮ۪ن، وٕچھ حظ یِہُنٛد چھُنہٕ کانٛہہ فٲیدَے، تہٕ بہتر چھُ بَڑٕ فارمیشَن پنٛنٮ۪ن باغَن بَناوٕنۍ، یِتھَے کٔنۍ کٔرۍزیو أزیُک ویٖڈیو شِیَر، یہِ ویٖڈیو اوس بُہرۍ حالَن مگر روڈٕ پٮ۪ٹھ تۄہہِ تام اَسہِ واتنومُت، ییٚتٮ۪ن سٲنۍ أکۍ زٔمیٖندار بٲے چھِ اَکھ زَبردَست آرچٲڈ اِنَسٹال کوٚرمُت، بَڑٕ اَصٕل آرچٲڈ چھِ یہِ، تو گرٛوتھ تہِ چھِ یَتھ بَڑٕ اَصٕل، تو یَتھ سایڈَس کٔر اَسہِ اَتھ ہلکا پھُلکا تھوڑا بہت سَمَر پرٛوٗنِنٛگ، وٕچھ حظ تھوڑا یِمَن چھِ پَزے چھِ یِوان شَکٕل ہِش یِمَن باغَن یِوان، اگر تُہۍ وٕچھِو پَتہٕ اَسہِ کَڑان کیٛاہ چھِ سَمَر پرٛوٗنِنٛگ منٛز، تو زیادٕ چھُنہٕ اَتھ طوٗفانا کَڑُن کیٚنٛہہ، وٕچھ حظ یِم اٮ۪کٕسٹرٛا شوٗٹ یِم زَن اَسہِ آسان چھِ، یِم اَسہِ فٲیدٕ چھِنہٕ دِوان کٕہٕنۍ نہٕ کیٚنٛہہ، یِم یہِ چھُ کَڑُن، باقٕے چھُنہٕ ٹوٹَل کَرُن کُلِس چھیٚڑ چھاڑ کِہیٖنۍ نہٕ، باقٕے چھُ ایز اِٹ اِز تھاوُن، دِیِو حظ أکِس ویٖڈیوَس منٛز اِجازت، اَسلامُ علیکُم.